پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ تہٕ اتھ دٔلیٖلہِ چھُ ناو کٔشیٖرِ ہُنٛد پۄہل تہٕ بنگالُک جوٗگۍ۔ دپان صٲحبِ وۄستاد، آز برونٛہہ 100 ؤری اوس أکِس گامس منٛز اکھ پۄہلا روزان۔ سُہ اوس پننِسٕے گامٕکۍ تیٖر رچھان، باقٕے پہلٮ۪ن ہٕنٛدۍ پٲٹھۍ اوس تیٖر ہٮ۪تھ نیوٗر کھسان۔ اتھ بٔڑِس رنبس سۭتۍ ٲس أمِس گرٕ واجِنۍ تہٕ بیٚیہِ لڑکہٕ زٕ۔ سۄ ٲس نہٕ کانٛہہ جاے نیٖرِس اندر یوٚت نہٕ سُہ ووتمُت اوس۔ ونٛدٕ کٮ۪ن دۄن ژۄن رٮ۪تن اوس گرِ آسان، باقٕے اوس پنُن رنبہٕ ہٮ۪تھ مرگن، سبزہ زارن تہٕ تینتالٮ۪ن پٮ۪ٹھ پھیران۔ نیٖرِکھ سُہ تازٕ ہوا، یُس نہٕ شاید جنتس منٛز تہِ أکِس جنتیس نصیٖب آسہِ، تِم عجیٖب قۄدرتی نظارٕ، کُلۍ گُہُل تہٕ یارِ شِہُل تہٕ تیز وسوُن تہٕ ژلوُن شِنہٕ وٕنۍ ناگن ہُنٛد سُہ شِنہٕ کھۄتہٕ صاف تہٕ قند کھۄتہٕ مொدُر آب اوس تس گرٕ یِنس نہٕ مٲل تھاوان۔ کوہ تھٔنگِس پٮ۪ٹھ پننِس رنبس دوٗر تام نظر تھٲوِتھ کُس زندگی گُزاران۔ دپان اتیُک موسم تہٕ خۄشوُن ہوا اوس أمِس ہمیشہِ وۄلسنس انان۔ سُہ اوس نہٕ سہل سہل گرے یِوان۔ وۄنۍ ہرگاہ ییٚمہِ ساتہٕ گرٕ یی ہا تہِ، دپان یِم أمۍ سٕنٛدۍ ہمسایہِ شُرۍ ٲسۍ آسان، تِم ٲسۍ أمِس نِش یِوان تہٕ ہاپتن ہٕنٛز تہٕ زَہن ہٕنٛز دٔلیٖل بوزان۔ یِم شُرۍ ٲسۍ سٮ۪ٹھاہ خۄش گژھان تہٕ دپان، أمۍ اوس اَکہِ دۄہ اکھ بوٚڑ بار ہاپُت یُس اوس، تٔمِس جیٚپھۍ مِلنٲومٕژ تٔمِس سۭتۍ تہٕ سُہ ہاپُت اوسُن مورمُت۔ بیٚکہِ دۄہ اوسُن أکِس سٔہس ٲسہٕ منٛزٕ کٹھ ہیوٚتمُت۔ سُہ اوس قداور، اوٚر دوٚر تہٕ دپان، سُہ اوس واریاہن سۭتۍ مُقابلہٕ ہٮ۪کان کُنُے زوٚن کٔرِتھ۔ دپان، سُہ اوس تِتھٮ۪ن وٲناکھ جاین منٛز کُن زوٚن روزان، ییٚتہِ انسان دۄہلہِ کھوژان چھِ پکنس۔ پننہِ کامہِ کارس سۭتۍ سۭتۍ اوس تس دوا بوٗٹہِ جمع کرنُک سٮ۪ٹھاہ شوق تہٕ اتھ ژٲر کرنس منٛز اوس سٮ۪ٹھاہ مہارت تھاوان۔ یۄسہٕ بوٗٹۍ کُنہِ بنہِ ہا نہٕ، سۄ ٲس وقتِ ضروٗرت تس نِش میلان۔ مثلاً، پنہٕ ژالن، دٲن ہچہِ، جنگلۍ بادم، نیٖلہِ تھۄتھ، نُنہٕ پوش، پمبہٕ ہاکھ بیترِ۔ گُپنن ہٕنٛز یُس زن طبابت چھِ، دپان تس ٲس تیٖژ زان تمِچ زِ کانٛہہ ڈاکٹر واتہِ ہا نہٕ تس۔ اتھ سٲرسٕے علاقس منٛز اوس مشہوٗر تہٕ وِزِ وِزِ باین ہٕنٛدِ خدمت خٲطرٕ اوس تیار روزان۔ دپان صٲحبِ وۄستاد، اکہِ دۄہ مٔتِس رٮ۪تہٕ کالس منٛز ییٚلہِ سُہ جنگلس منٛز دوا بوٗٹہِ ژھانڈان اوس، تام کھولُن پیٚٹھۍ کِنۍ کرٛہُن سیاہ اوٚبرٕ لوٚنگا تہٕ سۭتی کوٚرُن زبردست پھانٹہٕ۔ دپان اپٲرۍ یپٲرۍ کُلۍ دیودارٮ۪ن منٛز پان بچٲوِتھ کوٚرُن تامتھ سۄنگنیار ہیوٗ۔ اما پوٚز سٲری یِم أمِس پلو ٲسۍ، تِم گٔے چیٖرٕنۍ لایق۔ تٔمۍ ہیوٚت امہِ گنہِ جنگلہٕ منٛز پننِس کوٹھس کُن گژھُن۔ ییٚلہِ تیز تیز قدم تُلۍ أمۍ، دپان تام گوٚو نب صاف، آفتابن کوٚڑ کلہٕ۔ أکِس زنڈس نِش کوٚرُن ٹھہراو تہٕ قرار کٔرِتھ لوٚگ یِم أدٕرۍ پلو پنٕنۍ ہۄکھناوٕنۍ۔ تہٕ دپان، أمۍ ییٚلہِ یِم پلو کٔڑۍ، یِم ترٛٲوِم ہۄکھناونہٕ خٲطرٕ وۄنۍ اَتٮ۪تھ پتھر۔ اکھ ترٛٲوٕن ژادر پتھر تہٕ بیٚیہِ ترٛٲوِن یِمن کُلۍ لنجن پٮ۪ٹھ ترٛٲوِن یِم باقٕے پلو۔ دپان، کینٛہہ تٲرٕے گٔے نہٕ زِ یِم سٲری پلو گٔے ہوٚکھۍ شوٗٹھ ہی۔ دوٚپُن، یا الہی، یہِ کیٛاہ معجزہ چھِ؟ أمِس ہوٚکھ یُس زن کپر ژادر ٲس نا أمۍ پتھر ترٛٲومٕژ، دپان، سُہ تہِ ۂج جلدی۔ یہِ چھُ ونان، یہِ کیٛاہ مسلہٕ چھُ؟ یہِ آبٕے آب اوس، یِتسٕے کالس کپٲرۍ ۂج یہِ؟ دپان، سُہ تُجُن ترٛٲوٕن أتھۍ زنڈس پٮ۪ٹھ، ترٛاوٕنی ترٛاوٕنی ہیٚژٕن سۄ ہوہس منٛز وُڈٕنۍ۔ تیوٗت خۄش گوٚو زِ زندگی منٛز اوس نہٕ یوٗتاہ خۄش گوٚمُت زٕہٕنۍ، یہِ وٕچھِتھ زِ اتھ لٔج نہٕ تٲرٕے ہۄکھنس۔ دپان، أمۍ کٔر کٲم، أمۍ ییٚلہِ وُچھ، أمۍ کٔر أنٛدۍ پٔکۍ نظرا، تہٕ دپان، قریباً 20 گز زٔمیٖن یُس زن اوس، سُہ اوس بالکل خۄشک۔ باقین کُلٮ۪ن اوس آب وُنہِ تہِ دۄشان، دپان، أدریار اوس سٲرسٕے، مگر اتھ جایہِ یُس زن یہِ زٔمیٖنس 20 گز ٲسۍ، دپان، اتٮ۪تھ اوس سورُے ہوٚکھ۔ تام ووٚتھ تہٕ درٛاو پننِس ڈوکس کُن، یُس امہِ زنڈٕ نِش اکھ فرلنگ تہٕ کم سے کمٕے دوٗر ٲس۔ مگر امہِ زنڈُک تٲثیٖر وٕچھِتھ اوس سٮ۪ٹھاہ حٲران۔ یہِ زنڈ تھووُن ٹھیٖک پٲٹھۍ ونہِ۔ ژیر تام اوس أتھۍ فِکرِ منٛز زِ یہِ کُس صِفتہ چھُ تہٕ اتھ کٔنڈۍ زنڈس منٛز کیٛاہ چھُ یوٗتاہ زِ یہِ گوٚو یِتسٕے کالس، یِم پلو ہوٚکھۍ یِتسٕے کالس۔ أمِس اوس یِہوٚے چیٖز ذہنس منٛز۔ رٮ۪تھ کھنٛڈ گُزریٛاو۔ یہِ واقعہ گُزرنہٕ پتہٕ آو اپٲرۍ اکھ جوگیا اکھ، یُس بنگالہٕ روزان اوس۔ اتھس کٮ۪تھ کشکولا ہٮ۪تھ، نرِ الہٕ وٲنٛس جوٗلیا، زیوٗٹھ زیوٗٹھ مس مٔنٛزِ روٚنٛگمُت، کھۄرٕ ننہٕ وٲرٕے کرٛہِنۍ ژم تہٕ بیٚیِس اتھس کٮ۪تھ ورٕ ۂج لوٗر زن تہِ سۄرُپھ۔ پۄہل آو تٔمِس کُن تہٕ تام کٔرنس سلامہ۔ جوٗگۍ ترٲو جوٗلۍ پتھر تہٕ بیوٗٹھ أمِس نکھٕ کنہِ سۭتۍ ڈُکھ دِتھ۔ پۄہل اوس جان نیبرٕ درٛاو، سُہ زانہِ ہا واریاہ بولہِ۔ تٔمۍ لٲج تس سۭتۍ زبر پٲٹھۍ اورٕچ یورٕچ کتھا کرٕنۍ۔ جوٗگۍ پرٛژھُس تام زِ ژےٚ کوٗتاہ کال ووتُے یتھ جنگلس منٛز یِوان تہٕ گژھان؟ پٔہلۍ ووٚنُس، مےٚ اوس مول تہِ یِہوٚے پٔہلۍ کار کران۔ تس سۭتۍ روٗدُس 7 وُہرِ پانہٕ پٮ۪ٹھے نیوٗر کھسان۔ بوزکھے، وُمر گٔیم ییٚتھۍ جنگلس منٛز پھیران۔ جوٗگۍ دوٚپنس، یہِ ونتم، ژےٚ ما اتھ وُمرِ منٛز یتھ جنگلس یا نیٖرِس منٛز کانٛہہ عجیٖباتھا وُچھمٕژ؟ پۄہل لوٚگ سونٛچنہِ تہٕ پیوس سُے کٔنٛڈۍ زنٛڈ یاد تہٕ ووٚننس، جناب، ادٕ وُچھمُتے چھُم اکھ کٔنٛڈۍ زنٛڈ۔ کٔنٛڈۍ زنٛڈ؟ کیُتھ سنا کٔنٛڈۍ زنٛڈ؟ پٔہلۍ دیُتُس جواب۔ سُہ کٔنٛڈۍ زنٛڈ ہسا یتھ عجیٖب صِفتا چھُ۔ ذرا دم دِتھ ووٚن جوٗگۍ، کیٛاہ سنا عجیٖب صِفتا چھُس؟ صِفت چھُس یہِ زِ اگر اکھ اوٚدُر آب ہیوٗ پلو تتھ پٮ۪ٹھ ترٛاوٕ، دٔستی چھُس شورٕ ہیوٗ گژھان۔ اکھ سیکنڈ تہِ چھُس نہٕ تتھ تٲر گژھان۔ یہِ بوٗزِتھ دیُت جوٗگۍ دما تہٕ پرٛژھنس بیٚیہِ زِ سُہ کٔنٛڈۍ زنٛڈ کتہِ چھُ؟ پٔہلۍ ہووُس اِشارٕ اونٛگجہِ سۭتۍ زِ ہُہ کیٛاہ چھُ۔ زیادٕ دوٗر چھُنہٕ کینٛہہ۔ دۄشوے ؤتھۍ تہٕ گٔیہِ زنٛڈس نِش۔ تامتھ بٕڈرٲونٲوٕکھ ناگہٕ جویہِ پٮ۪ٹھ پٔہلۍ پلو تہٕ ترٛٲوِن تتھ پٮ۪ٹھ۔ دپان، أمِس ٲسۍ وُنہِ پلو اتھ پٮ۪ٹھ ترٛاونَے تہٕ تِم گٔیہِ شورٕ ہی۔ دپان، یُس یہِ جوٗگۍ چھُ، یہِ چھُ سونٛچان، اما یہِ کیٛاہ دٔلیٖلا چھِ؟ اَمہِ پتن دیُت أمۍ دم ہیوٗ ویوٗٹھ پتھر، تہٕ یُس زن پۄہل چھُ، سُہ چھُ پیاران زِ جوٗگۍ کیٛاہ جوابا ونہِ۔ پہر کھنٛڈ گٔژھِتھ ووٚن جوٗگۍ پٔہلِس زِ اتھ زنٛڈس تل چھِ اکھ خوفناک تہٕ ظٲلِم شاہمار روزان۔ شاہمار! اَفوٗ خۄدایا! پٔہلِس ژوٚل بے اختیار توبے استغفار زیوِ نیٖرِتھ، لا حول ولا قوة الا باللہ، تہٕ لوٚگ جوٗگۍ تس دِلاسہٕ دِنہِ زِ کانٛہہ پرواے چھُنہٕ۔ سۭتی ووٚننس زِ سُہ شاہمار چھُ أکِس بٔڑِس خزانس رٲچھ۔ خزانُک ناو ییٚلہِ پٔہلۍ بوٗز، سُہ پیوٚو اسمانہٕ تہٕ روٗد وارٕ کن دٲرِتھ۔ تہٕ ووٚنُس جوٗگۍ زِ شاہمار سٕنٛدِس زہرس سۭتۍ چھِ یتھ کُلِس جوش، ییٚمہِ جوشہٕ تہٕ حرارتہٕ سۭتۍ چھُ اوٚدُر پلو ؤلۍ ہۄکھان۔ یہِ چھُنہٕ کٲنٛسہِ تہِ أکِس سۭتۍ کُنہِ قٕسمٕچ کھینچل کران، یوٚتام نہٕ کانٛہہ یورٕ سیتھ کرٮ۪س۔ جوٗگۍ دوٚپُس، اگر ژٕ مےٚ سۭتۍ ہٮ۪متھ کرکھ تہٕ بیٚیہِ وعدس وفٲیی کرکھ، بہٕ ہٮ۪کن یہِ خزانہٕ کٔڑِتھ تہٕ یہِ شاہمار ہٮ۪کن گٲلِتھ۔ پٔہلۍ ییٚلہِ بوٗز، تس ہیٚتِنۍ کوٚٹھۍ ژلٕنۍ نیٖرِتھ تہٕ لوٚگ سونٛچنہِ پانس سۭتۍ زِ ہتا پانہٕ کڑان اوسُکھ دۄہا دۄہا، وُنہِ ما آوُے یِہوٚے جوٗگۍ لٲگِتھ پوٚتُس تہٕ کٔنٛڈۍ زنٛڈُک ما گژھی بٔلۍ بہانہٕ۔ مگر سۭتی سونٛچُن بیٛاکھ کتھا زِ خزانہٕ تہٕ گوٚتٕج دولت اگرے میٖج تہٕ تیٚلہِ کیٛاہ بنہِ؟ تیٚلہِ گژھِ بہٕ آبادٕے آباد۔ دپان أمِس ہیٚکِن چکر ہی یِنۍ۔ تہٕ پانسٕے سۭتۍ چھِ ونان زِ اگر یہِ سکیٖم سیٚز گٔیہِ، وُمرِ ہُنٛد شِکس گژھِ دفعہ۔ تہٕ ووٚنُن تٔمِس جوٗگِس، اے جوٗگۍ بایا، اگر یہِ خزانہٕ أسۍ کڑون، مےٚ کٔژِم حصہٕ دِکھ ژٕ؟ جوٗگۍ دوٚپُس در جواب زِ نٮ۪صفا نٮ۪صف ہسا، اسہِ چھُنہٕ امہِ قٕسمٕچ تیٖژاہ لالٕچ آسان یوٗتاہ ژےٚ خیال چھی۔ میون نٮ۪صف حصہٕ گژھِ دۄن حصن منٛز تقسیٖم۔ اکھ حصہٕ دِمہٕ بہٕ تتھ یتیٖم خانس یُس میٲنِس شہرس منٛز چھُ، تہٕ بیٛاکھ حصہٕ أکِس کورِ مٲلِس یس ترٛےٚ کورِ نکھٕ والنہِ چھےٚ۔ مےٚ چھُنہٕ پانس اوٚڑ پیوٗنت تہِ رٹُن کینٛہہ، مےٚ چھَنہٕ ضروٗرت کینٛہہ۔ پٔہلۍ دوٚپُس، چلو صحیح، ؤنۍ تو وۄنۍ کیٛاہ چھُ کرُن؟ مےٚ تہِ کوٚر یی وعدٕ زِ اگر خۄدایَن اسہِ اتھ اندر کامیٲبی دِژ، میانہِ حصُک نٮ۪صف حصہٕ گوٚو غریٖبن غُرباتن، تہٕ تمہِ علاوٕ یۄسہٕ زٔمیٖن سٲنِس گامس اندر سٔہلابہٕ سۭتۍ وٲران گٔمٕژ چھےٚ، تہٕ یۄسہٕ کۄل تتھ زٔمیٖنس سگوان ٲس، سۄ کرناون ٹھیٖک۔ تمہِ سۭتۍ سپدِ میانہِ علاقٕچ آبٲدی۔ جوٗگۍ کوٚرُس یہِ بوٗزِتھ مرحبا تہٕ تام کوٚرُکھ وعدے اقرار تہٕ لوٚگُس وننہِ، یہِ چھُ اکھ امتحان اکھ۔ اگر اتھ اندر أسۍ وُترو تہٕ سٲنۍ کامیٲبی چھِ ضروٗر۔ پۄہل اوس بڑٕ دِلہٕ دوٚر تہٕ گوٚنٛڈُن کمر اتھ وعدس پٮ۪ٹھ جوٗگِس سۭتۍ۔ دپان جوٗگۍ کوٚر دوا تیار تہٕ ستھ پوٗرٕ گٔنٛڈِتھ ووٚننس، رٹھ نوٚمہٕ دوا ستھ پوٗرِ۔ یِم چھِ ژےٚ پانس سۭتۍ تھاونہِ۔ تہٕ اتھ کُلِس نزدیٖک بناو اکھ دۄبا اکھ، یتھ منٛز ژٕ ٹھیٖک پٲٹھۍ ژوٗرِ روٗزِتھ ہٮ۪ککھ۔ تہٕ پٮ۪ٹھٕ گژھٮ۪س صحیح کٔنٛڈۍ تہٕ زلہٕ زیُن ترٛاوُن تہٕ تتھ پٮ۪ٹھ سیٚکہِ تاہ۔ پۄہل گوٚو یہِ سورُے بوزان تہٕ یاد تھاوان۔ بہٕ لاگہٕ اتھ زنڈس نزدیٖک بیٖن وایِنۍ، یُتھُے بہٕ راگ ہٮ۪مہٕ ہکہٕ وایُن، یہِ شاہمار یِیہِ نٮ۪بر نیٖرِتھ تہٕ دِیہِ مےٚ جسمس کُنہِ جایہِ ٹۄپھ۔ امہِ ٹۄپہِ سۭتۍ مَرٕ بہٕ تہٕ یکدم گژھِ ژھۄپہٕ۔ مگر تٔمۍ سٕنٛدِ نیرنہٕ وِزِ وۄتھِ سخ واوٕ طوٗفان، زن تہِ کُنُے شورِ شر تہٕ ہو ہو آسہِ گژھان۔ ییٚلہِ سُہ واپس گژھِ، ادٕ گژھِ بالکل خاموشی۔ ژٕ نیٖرزِ لوٚتُے لوٚتُے نٮ۪بر دۄبہٕ منٛزٕ، پرواے چھُنہٕ کینٛہہ۔ دوا پوٗرۍ اکھ مُژرٲوزِ تہٕ لٲگزِ تتھ چھۄکس فوراً۔ دوا لاگٲنی گژھٕ بہٕ بیٚیہِ زِندٕ تہٕ لاگہٕ بیٚیہِ بیٖن وایِنۍ۔ راگ یُتھُے تیزِ، سُہ یی بیٚیہِ نیٖرِتھ تہٕ دِیہِ مےٚ بیٚیہِ ٹوٚپھ تہٕ بہٕ مَرٕ بیٚیہِ۔ یُتھُے سۄرُپھ اَژِ واپس، چون گژھِ یِتھے پٲٹھۍ بیٚیہِ نیٖرِتھ میٲنِس چھۄکس دوا لاگُن۔ ادٕ گژھٕ بہٕ بیٚیہِ زِندٕ۔ یِتھے کِنۍ ستہِ لٹہِ۔ ستھ پوٗرِ چھۄکس لٲگِتھ آسہٕ بہٕ بیٚیہِ زِندٕ گژھان تہٕ پنٕنۍ کٲم جٲری تھاوان۔ ٲٹھمہِ پھِرِ مومنہِ شاہ مار تہٕ ڈلنس عناصیٖرِ۔ روزٮ۪س نہٕ کانٛہہ حال ہوش۔ بہٕ رٹن تہٕ برن یتھ جولہِ اندر۔ ادٕ گژھِ وارٕ کارٕ ژےٚ سۭتۍ کوٚرمُت وعدٕ پوٗرٕ تہٕ ژٔلراوی وُمرِ ہُنٛد شِکس۔ امہِ دولت کہِ لالچہِ لوٚگ نہٕ پٔہلِس کانٛہہ چارٕ جوٗگہِ سۭتۍ گژھنس۔ بیٚکہِ دۄہ صُبحٲے درٛاے دۄشوے تہٕ گٔیہِ اتھ زنڈس نِش۔ پٔہلۍ اوس کالے دوٚب تھوٚمُت بنٲوِتھ تہٕ تتھ ترٲوِتھ۔ جوٗگۍ لٲج بیٖن وایِنۍ تہٕ پۄہل ژاو پننِس مورچس منٛز۔ روٗد ژھۄپہٕ دم کٔرِتھ کن دٲرِتھ۔ یُتھُے یُتھُے بیٖن گٔیہِ تیزان، شاہمارس ہیوٚتُن وۄجد ہیوٗ۔ مس سپدِتھ آو یکدم آلہِ منٛز نیٖرِتھ، کُلۍ کٔٹۍ ہیٚتِنۍ الٕنۍ تہٕ ووٚتھ کُنُے وِجہِ واو زن تہٕ لگٲوٕن جوٗگِس زبردست ٹوٚپھ۔ امہِ پتہٕ ژاو فوراً واپس تہٕ گٔیہِ کُنُے ژھۄپہٕ دم۔ پۄہل درٛاو جِگرٕ کٔرِتھ یٔڈ کھکھر پکان تہٕ لوگُن جوٗگِس زخمس دوا۔ وُنہِ اوس زخمس دوا پوٗرٕ پٲٹھۍ بیہنَے زِ جوٗگۍ گوٚو تھوٚد ؤتھِتھ۔ جوٗگۍ لوگ بیٚیہِ بیٖن وایِنۍ تہٕ پۄہل ژاو بیٚیہِ واپس۔ امہِ وِزِ ژوٚل پٔہلِس سورُے وہمہٕ تہٕ بڑیوس جِگرٕ۔ شاہمار گوٚو پوٚتُس پتھ ستہِ لٹہِ نیران تہٕ جوٗگِس ٹوٚپھ دِوان۔ پۄہل اوس بڑٕ ہُشٲری سان نیران تہٕ دواہس زخم لاگان تہٕ جوٗگۍ اوس زِندٕ گٔژھِتھ بیٚیہِ کٲم شروٗع کران۔ ٲٹھمہِ لٹہِ نیٖرِتھ ٲسۍ شاہمارس حواس ڈٔلمٕتۍ تہٕ روٚٹ جوٗگۍ تہٕ بوٚرُن جولہِ اندر۔ یُتھُے جوٗگۍ پٔہلِس کرٛیکھ کٔر، سُہ درٛاو نٮ۪بر تہٕ پژھٕے آیس زِ شاہمار روٚٹا أمۍ جوٗگۍ تہٕ وٲنِج کھٔژٕس ہیوٚر۔ دۄشوے گٔیہِ ڈوکس کُن تہٕ کوٚرُکھ یٔڈ بٔرِتھ کھٮ۪نا چٮ۪نا۔ پگاہ ییٚلہِ گاش پھوٚل، چایا چٮ۪تھ درٛایہِ خزانہٕ پرٛاٹنہِ۔ یُتھُے تِم گٔیہِ کھنان تہٕ بۄن بۄن وسان، تامتھ گٔیہِ اکھ بٔڑ کترِو مٔٹۍ نٔنۍ۔ مچہِ ٹھانڈ تُلنی پتہٕ وُچھُکھ اتھ پٮ۪ٹھ کینٛہہ سۄنہٕ سٕنٛدۍ سِکہٕ پرٛانٮ۪ن راجن تہٕ پادشاہن ہٕنٛدۍ۔ دپان وژھو وژھو گٔیہِ کڑان تہٕ ژادرِ پٮ۪ٹھ تراوان۔ تمہِ بۄنہٕ کنہِ وُچھُکھ چھرا چاندِ ہٕنٛز رۄپیہِ۔ اتھ دٔچھِنۍ کِنۍ وُچھُکھ اکھ لۄکٕٹ المٲریا اکھ، تتھ اندر ٲسۍ سۄنہٕ سٕنٛدۍ پونڈ ہی۔ یہِ سورُے خزانہٕ کٔڑِتھ کوٚرُکھ یہِ کھۄڈ بیٚیہِ ہموار۔ دپان خزانہٕ بٲگرٲوِتھ گٔیہِ یِم ڈیرس کُن۔ پۄہل اوس نہٕ یژٲنی کُنہِ، تس اوس نہٕ یہِ بیہوٲنی زِ واقعی وٲژا سٲنۍ کٲم اند۔ دپان نیٚچوٗ سوزُن راتھ کیُتھُے تہٕ أنِکھ دولت بیترِ گرٕ۔ دپان گۄڈٕنٮ۪تھ کٔر أمۍ کٲم، یُس سُہ کۄل ٲس، سُہ کرنٲوٕن ٹھیٖک تہٕ لاگنٲوِن تتھ موٚزوٗر، یۄس کۄل سٔہلاب سۭتۍ چھٔمۍ گٔمٕژ ٲس۔ سٮ۪ٹھاہ دولت کٔرٕن تتھ پٮ۪ٹھ خرٕچ، بیٚیہِ کوٚرُن واریاہن غریٖبن مدد تہِ۔ اکھتُے وٲجِن أکۍ سٕنٛز کوٗر تہِ نکھٕ۔ جوٗگۍ اوس دۄہس چکرا کران تہٕ دوا بوٗٹہِ جمع کران۔ یہِ روٗد أمِس پٔہلِس نِش الہٕ پلہٕ 6 رٮ۪تن تہٕ سۭتۍ سۭتۍ اوس تپسیا تہِ کران۔ دپان پۄہل اوس مزٕ سان بے فکر جوٗگِس سۭتۍ عٲش کران۔ امہِ پتہٕ ییٚلہِ پٔہلِس تہٕ جوٗگِس دۄہ کھۄتہٕ دۄہ زبردست اکھ أکِس پٮ۪ٹھ بھروسہٕ گوٚو تہٕ پانہٕ ؤنۍ بڑٕ چِرٕ یاران گوٚو، دپان یِم چھِ وۄنۍ قٕسمہٕ قٕسمٕکۍ نایاب دوا بناوان۔ تٔمۍ ہیٚچھنوو سُہ امہِ علاوٕ تیٖر کمان چلاوُن۔ گُلیل اوس پۄہلِس تگان گۄڈے چلاوُن، مگر صحیح نشان ہیٚچھنوو سُہ وۄنۍ امی جوٗگۍ کِتھ پٲٹھۍ چھِ زبردست نشانہٕ لگاوُن آسان۔ دپان، امہِ پتہٕ ووٚن تٔمۍ پٔہلِس زِ، "میانہِ یارٕ، مےٚ ون تہٕ، یتھ أنٛدۍ پٔکۍ چھا کُنہِ جایہِ گُتٕلۍ سۄرپھ؟" پٔہلِس ٲس پوٗرٕ خبر۔ تٔمۍ دوٚپُس، "وُنۍ چھُے ژےٚ مےٚ سۭتۍ بیٛاکھ کٲم کرٕنۍ۔" ہُمۍ دوٚپُس یکدم، تِکیازِ تٔمۍ اوس وُنۍ صحیح پٲٹھۍ پھرٛکھ ترٛوومُت۔ جوٗگۍ تُل پۄہل پگاہ سۭتۍ تہٕ وٲتۍ تتھ جایہِ ییٚتہِ گُتٕلۍ سۄرپھ ٲسۍ تہٕ دوٚپنس، "بہٕ وایہِ بیٖن، ژٕ رٹھ تیٖر کمان اتھس کٮ۪تھ، تہٕ یُتھُے یِم سٲری سۄرپھ جمع گژھن نا، تہٕ پتہٕ واتہِ پوٚتُس اکھ سۄرپھا اکھ، تس آسہِ کلس پٮ۪ٹھ تاج، تٔسۍ لٲجزِ ژٕ تیٖر۔ بس، باقٕے کھوژن تہٕ تِم ژلن پانے۔ مگر یُس یہِ سۄرپھ چھُنا یہِ تاجہِ وول، أمِس چھُے ژےٚ نشانہٕ صحیح کرُن۔" بیٖن لٔج وزنہِ، سۄرپھ گٔے واجہِ منٛز نیران، تیٖتۍ سۄرپھ زِ شُمارٕے چھِنہٕ کانٛہہ۔ دپان پوٚتُس درٛاو تاجدار سۄرپھا، تہٕ گوٚو مَس جوٗگِس روٗبروٗ تہٕ ہیوٚتُن گیٖرُن۔ پٔہلۍ تُج تیٖر کمان تہٕ چلٲونس سیوٚد کلس۔ تس بیوٗٹھ نِشانہٕ سیٚدِ سیوٚد تہٕ موٗد ژھٹہٕ ژھٹہٕ دِوان تہٕ باقٕے گٔیہِ اوٚش ٹیٚنٛڈی، تِم گٔیہِ غٲب۔ دپان جوٗگۍ ووٚتھ تہٕ روٚٹُن تہٕ بوٚرُن جولہِ اندر۔ آیہِ دۄشوے واپس۔ پٔہلۍ پرٛژھُس، "أمِس کیٛاہ چھُ کرُن؟" جوٗگۍ دوٚپُس، "أمِس چھُ مےٚ اکھ دوا بناوُن، یُس مےٚ بنگال نِیہِ جلد۔" مگر اصلیت ؤننس نہٕ کینٛہہ۔ شامن شوٚنٛگۍ ٹھیٖک پٲٹھۍ۔ صُبحن ییٚلہِ پۄہل گوٚو ہُشار، اتہِ چھِنہٕ وُچھان جوٗگۍ کُنی۔ تہٕ تسُنٛد تِم سامان یِم أمۍ سۭتۍ ٲسۍ أنۍمٕتۍ، تِم تہِ وُچھِن نہٕ اتہِ کُنی۔ مگر سُہ کوٚت گوٚو، کیٛاہ گوٚو، أمِس چھَنہٕ پَیاہ کِہیٖنۍ۔ دَپان، یہِ درٛاو ؤلۍ ؤلۍ نٮ۪بر، مگر کُنہِ درٛاس نہٕ أمۍ سُنٛد پَتہ کینٛہہ۔ اَپٲرۍ یَپٲرۍ لوٚگ ژھانٛڈنہِ، مگر کُنہِ چھَنہٕ تٔمۍ سُنٛد نیب نِشانہ لَبان کینٛہہ۔ سٮ۪ٹھاہ حٲران گوٚو جوٗگۍ سٕنٛدِس غٲب گژھنَس پٮ۪ٹھ۔ دَپان، تامَتھ ووت أکِس پَلَس نِش، اَتہِ وُچھُن کٔمۍ تام کیٛاہ تام دوا ہیوٗ گوٚمُت تہٕ گوٚوُس شک زِ یہِ کار گژھِ جوٗگۍ سُنٛدُے آسُن۔ تامَتھ دوٚپُن، "اما سنا، بہٕ وُچھٕ ہا اَتھ دواہَس کیُتھ مُشُک چھُ۔" یُتھُے مُشُک ہیوٚتُن، ہنٛگ تہٕ منٛگ گوٚو آسمان وُڑِتھ، اَدٕ چھُس نوٚوُے دُنیا گژھان نظرِ۔ یہِ کوٚت ووت، کیٛاہ ووت، أمِس چھَنہٕ پَتہ کینٛہہ۔ زُو لرزٕ ٲسٕن أچھ وَچمَژٕ تہٕ حال ہوشا روٗدُس نہٕ کِہیٖنۍ۔ دَپان، رَژھ کھنٛڈ گوٚو بیدار تہٕ یہِ چھُ وُچھان اَتہِ جوٗگ أمِس برٛونٛہہ کَنہِ۔ دَپان، جوٗگ گوٚو یہِ وُچھِتھ حٲران زِ اما یہِ کَپٲرۍ ووت یور؟ جوٗگۍ دوٚپنَس، "ہے یارٕ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کِتھ پٲٹھۍ ووتُکھ مےٚ پَتَے؟" پٔہلۍ ووٚنُس صافٕے یہِ تَس بٔنِتھ اوس آمُت۔ تہٕ جوٗگِس ژوٚل پوٗرٕ پٲٹھۍ شک تہٕ ووٚننَس، "سُہ دوا اوس مے تَتھ پَلَس پٮ۪ٹھ گوٚمُت۔" تہٕ تامَتھ ووٚننَس، "پہल्या، ژےٚ چھیا خبر زِ ژٕ کَتہِ چھُکھ وٕنکٮ۪س؟" پٔہلۍ دوٚپُس، "نہ جناب، نہ، مےٚ چھَنہٕ پَے کینٛہہ۔" تہٕ یورٕ ووٚننَس جوٗگۍ، دوٚپنَس، "ژٕ چھُکھ میٲنِس مُلک بنگالَس منٛز وٕنکٮ۪س ووتمُت، یور نہٕ ژٕ زانٛہہ واتہاکھ۔" پٔہلۍ ترٛٲو اوٚنٛگجہِ دَنٛدَن تَل تہٕ ژٔجِس کھۄرٕ تَلہٕ میٚژ نیٖرِتھ۔ مگر جوٗگۍ دوٚپُس، "کانٛہہ پرواے چھُنہٕ، کر کھٮ۪نا چٮ۪نا، ژےٚ مےٚ واریاہَس کالَس کٔرٕتھ خدمت، میٲنۍ میزمان دٲری، وۄنۍ چھِ میٲنۍ وٲرۍ زِ بہٕ کَرے ژےٚ میزمان دٲری، ژٕ چھُکھ کٔشیٖرِ پٮ۪ٹھ میٲنِس شہرَس بنگالَس منٛز آمُت۔" تہٕ دَپان، اَمہِ پَتہٕ دِژنَس بیٚیہِ اَکھ رۄپیہِ بٔڑ ٹھیلہٕ اَکھ، تہٕ اَمہِ پَتہٕ دوٚپنَس، "رَٹھ، دٮ۪ماغ گژھی تازٕ اَمہِ دوا سۭتۍ۔" دَپان، یُتھُے پٔہلۍ اَتھ دواہَس مُشُک ہیوٚت، مُشُک یامَتھ أمۍ ہیوٚت، تامَتھ گوٚو آسمان وُڑِتھ، رَژھ کھنٛڈ گٔے وُچھان وُچھان، یہِ اوس پنٛنِسٕے تَتھ ڈوکَس منٛز، یُس أمِس نیٖرِس منٛز اوس۔ سٮ۪ٹھاہ گوٚو حٲران زِ جوگۍ سٕنٛدۍ کارنامہٕ یِم وُچھِتھ، یِم أمۍ وُچھ۔ دَپان، یُتھُے یہِ ووت تہٕ گَرٕ یُتھُے ووت، تہٕ أمۍ ؤنۍ یہِ پَنٕنۍ دٔلیٖل پنٛنٮ۪ن باقیَن دوستَن سارنٕے۔ یِتھ پٲٹھۍ سَپٕز یہِ دٔلیٖل ختم، تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔